السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یُس اَسہِ أزیُک ریئیکشن ویڈیو چھُ، یہِ چھُ اَسہِ أکِس سِکَس پٮ۪ٹھ۔ أمۍ سِکَن کیٛاہ کوٚر آز سانہِ کٔشیٖرِ منٛز؟ یہِ روٗد تاریٖخَس منٛز لیکھِتھ۔ تاریٖخَس منٛز روٗد نہٕ لیکھِتھ کینٛہہ۔ یُس یہِ ویڈیو چھُ، یہِ چھُ اَکہِ چیٖز فضوٗل ویڈیو، مگر چھُنہٕ یہِ فضوٗل ویڈیو کِہیٖنۍ۔ یہِ بنوو مےٚ اَمہِ موٗجوٗب، اَتھ منٛز چھےٚ مےٚ لاسٹَس پٮ۪ٹھ کینٛہہ کَتھٕ وَننہِ، تِم بوٗزیو ضروٗر۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ، أکۍ سِکھ نفرَن کیٛاہ کوٚر۔ یُتھُے اَکھ کوٗر بنٛڈٕ بنٛڈٕ ٲس پَکان، سۄ گٔے آبَس منٛز۔ لیکن اَمہِ سڑکہِ، اَمہِ بنٛڈٕ بنٛڈٕ ٲسۍ پَکان واریاہ نفر، یِم کھوٗژۍ ہۄ کوٗر بچاونَس منٛز، یۄس کوٗر آبَس منٛز گٔے۔ لیکن سِکھ اوس مکانَس پٮ۪ٹھ بِہِتھ، أمۍ دِژ تَتے پٮ۪ٹھ دارِ کِنۍ وۄٹھ اور داو ترٛٲوُن سیوٚدُے آبہٕ ڈیلَس منٛز اور یہِ کوٗر أنِن اورٕ کھٲلِتھ۔ تُہۍ وٕچھِو گۄڈٕ یہِ ویڈیو کلپ، بیٚیہِ أمِس سِکَس سَدے انٹرویو ہیٚنۍ، أمۍ سِکَن کیٛاہ ووٚن۔ تۄہہِ یہِ ویڈیو کلپ، وۄنۍ ہاوٕ بہٕ تۄہہِ أمِس سِکَس کیٛاہ ووٚنُکھ میڈیا والیو، پتہٕ کرو أسۍ لاسٹس پٮ۪ٹھ کتھ۔ सिमरन पाल जी, क्या सोच के आपने, जब वो बच्ची पानी में गई थी, आपने क्या सोचा? पहले मैं अंदर बैठा हुआ था पहले। अच्छा। तो मुझे आवाज़ आई बाहर से बच्ची की चिल्लाने की। तो मैं जब ऊपर वरांडे पर निकला तो मैंने देखा कि बच्ची जो है वो डूब रही है। तो मैंने वरांडे से ही सीधे रोड पर छलांग मार दी। तो फिर आगे जाकर मैंने बंड से नीचे छलांग मारी पानी में, तो उस बच्ची को बाहर निकाला। पहले तो मुझे लगता है कि पूरी कश्मीरी कौम, चाहे वो सिख हो, चाहे वो मुसलमान हो, चाहे वो हिंदू हो, कश्मीरियत एक अलग चीज़ है। हाँ जी। पहले मैं आपको दिल से सल्यूट करता हूँ, पूरी कश्मीरी कौम आपको दिल से सल्यूट करती है। सिमरन पाल जी, क्या आप अवाम को क्या कहना चाहते हैं? आपने ये सोचा नहीं कि ये कौन लड़की है, इंसान है। मैं ये कहना चाहता हूँ कि हमें सबको एक समझना चाहिए, जो है फ़र्क नहीं समझना चाहिए एक दूसरे के बीच में। तो हमारा धर्म भी यही सिखाता है कि सारों को एक समझिए, मतलब जिसको ज़रूरत हो उसकी मदद करनी चाहिए। وٕچھِو تۄہہِ یہِ ویڈیو کلپ، أمۍ سِکَن کِتھ پٲٹھۍ بچٲو یہِ کٲشِر کوٗر۔ اتٮ۪ن چھےٚ مےٚ یہِ کتھ ونٕنۍ زِ اگر خبر کُس تہِ انسان آسہِ، سُہ تہِ بچایہِ بیٚیِس انسانس۔ مگر یُس ییٚتہِ بٲے چار ختم چھُ گوٚمُت سِکَن سۭتۍ یا ہیٚنٛدٮ۪ن سۭتۍ، یُس بٲے چار اوس، سُہ لوٚگ کٔشیٖرِ منٛز ختم گژھنہِ۔ یہِ چھو تۄہہِ تہِ پتہ پٔتمہِ لٹہِ کیٛاہ گوٚو۔ لیکن یہِ سِکھ ہیٚکہِ ہا تہِ تہِ وٕچھِتھ زِ پٔتمہِ لٹہِ ما آیہِ سۄ سِکھ یۄس ٹیٖچر ٲس، یِمو کٔشیٖرِ ہٕنٛدیو لُکو مور نہٕ کینٛہہ، البتہ کٔشیٖرِ منٛزٕے ما آیہِ۔ یِتھَے پٲٹھۍ سونٛچان یہِ واریاہ واریاہ، اَتہِ مےٚ کیٛاہ أمِس سۭتۍ، اَتٮ۪ن ییٖتیٛاہ لُکھ چھِ، وۄنۍ دِمہٕ ہا بٕے منٛز باگ ووٹ۔ لیکن سِکَس آیہِ کٔشیٖرِ ہٕنٛز درد، أمِس سِکَس چھےٚ یِوان ہمیشہِ کشمیٖرٕچ درد۔ أمۍ سِکَن تُج وۄٹھ تہٕ دِژٕن آبہٕ ڈیلَس منٛز اور یہِ أنِن کھٲلِتھ۔ أمِس سِکَس مُتعلِق کیٛاہ چھِ تُہۍ وَنان، تہِ ؤنۍزیو کومٮ۪نٛٹ سیکشَنَس منٛز۔ اللہ تعالیٰ تھٲیِن سانہِ کٔشیٖرِ ہمیشہِ یُتھُے بٲے چار، ہیٚنٛدٮ۪ن سۭتۍ، سِکَن سۭتۍ، پرٛٮ۪تھ کُنہِ زٲژ سۭتۍ۔ باقٕے چینل چھو نہٕ سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ بیٚیہِ أمِس سِکَس مُتعلِق کیٛاہ چھِ تُہۍ وَنان، تہِ ؤنۍزیو کومٮ۪نٛٹ سیکشَنَس منٛز۔ باقٕے دِیِو اِجازت، اللہ حافظ۔